دپان خدایا، یدوے بہٕ چھُس ناپۄختہٕ خام، یدوے بہٕ چھُس۔ گۄنہو اوٚنمُت بغیرو۔ گۄنہو۔ جان کرم۔ ؤنِو اَکہِ لَٹہِ بیٚیہِ۔ مےٚ کوٚر عرض، مےٚ چھُ دُعا منٛگُن، مرثی پَرِ عزیٖزو میٛانیو۔ مےٚ چھُ دُعا منٛگُن بس، کیٛازِ یَتھ جُمعہ چھُ بڑٕ تھزر، بڑٕ بڑٕ۔ امام حسین یِن خاک شریف۔ سٲنۍ یہِ اَڑکٔج زبان کٔرِتھ قبوٗل۔ آ، یہِ، اَمہِ کھۄتہٕ کۄس معرفت وٕچھو؟ مےٚ چھُنہٕ درد پرنٕے۔ اَتھ چھُ دردٕچ وۄنۍ ضروٗرتھٕے۔ اگر پانسٕے وَدو، پننٮ۪نٕے گۄنہن وَدو۔ خدایا، جمعہ چھُ، وٕنکٮ۪س آسہِ سُہ فرشتہٕ ووٚتھمُت، سُہ آسہِ ووٚتھمُت زٔمیٖنَس پٮ۪ٹھ، سُہ یی واپس ژےٚ کُن۔ أسۍ کیٛاہ سوزوے شیٚیہِ؟ أسۍ سوزوے اَتھ رُمالہِ منٛز امام حسین اوٚڑ۔ أسۍ سوزوے فاطمہ زہرا سٕنٛدۍ یِم دٲدۍ۔ یا اللہ، سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن مُشکِلاتن کر آسان، سانٮ۪ن بٮ۪مارن، یِمو بٮ۪مار چٲنِس گرس منٛز میانٮ۪ن بٮ۪مارن سان، سارنٕے بٮ۪مارن بخش شفا۔ بوٚڑ حاجت، بوٚڑ دود چھُ اَسہِ أنٛدرٕ کنہِ۔ ییٚلہِ قبرِ شنٛگو، تَمہِ ساتہٕ کٔرۍ زِ اَسہِ وصالت امیر المومنین نصیب۔ یدوے بہٕ چھُس ناپۄختہٕ خام، یدوے بہٕ چھُس۔ آز دِیِو فریادہ یِتھَے پٲٹھۍ۔ ودان ودان دِیِو فریادہ۔ گۄنہو اوٚنمُت بغیرو۔ گۄنہو۔ راتھ دۄہ چٲنِس فضلس۔ تُہۍ پرٛٲرِو۔ فصلے، پرٛٲرِتھ ؤنِو۔ چھُنہٕ کانٛہہ فاصلے۔ سبحان اللہ۔ تَس سیوٚدُے ؤنِو، ہیٚکیٛاہ ؤنِتھ کانٛہہ؟ ہیٚکیٛاہ ؤنِتھ؟ گردن فرازنو، اتہِ گاو سرخم۔ گردن فرازنو۔ مےٚ سیا بختس، مےٚ سیا، مےٚ سیا، ادٕ کِتھ پٲٹھۍ مےٚ سیا۔ پننہِ حمدُک، اکہِ لٹہِ بوٗزِو، سُہ پننہِ حمدُک لفظا۔ تس بختہٕ بٔڑِس سروندس تختس۔ سروندس۔ تس بختہٕ بٔڑِس سروندس تختس، سروندس۔ سُے کرم عطا پروانَے جنت۔ ارشاد علی مرتضیٰ علیہ السلام تو السلام، آوازِ بلند صلوات۔ وجہ امام زمان علیہ السلام صاحب پٔرِو بلند اکھ صلوات۔ تس بختہٕ بٔڑِس سروندس تختس، سروندس۔ سُے کرم عطا پروانَے جنت۔ نتہٕ شیٚچھ ہٮ۪تھ سوزہن صاحب نجفس۔ صاحب۔ تۄہہِ دِمو نہٕ بہٕ یہِ وننہٕ کینٛہہ۔ یہِ دِمو نہٕ تۄہہِ بہٕ وننہٕ کینٛہہ۔ نتہٕ شیٚچھ ہٮ۪تھ سوزن صاحبِ۔ تُہۍ ما ؤنِو مےٚ؟ مےٚ کَتہِ ووٚن تھوٚد ووٚد کینٛہہ؟ نتہٕ کُس شیٚچھ ہٮ۪تھ سوزہن صاحب۔ تُہۍ پرٛٲرِو۔ بہٕ کیٛاہ وَنَس؟ تُہۍ ؤنۍزیو۔ بہٕ وَنہٕ اَکہِ لَٹہِ پانَے تہٕ أتی مٔنٛگِو تُہۍ حاجت پانَے۔ بہٕ کیٛاہ وَنَس؟ بہٕ دَپَس، آگہٕ میٛانہِ میون کر مۄکلہٕ۔ نہ، نہ، ییٚتہِ چھُو نہٕ تُہۍ۔ ییٚتہِ چھُو نہٕ۔ نتہٕ کُس شیٚچھ ہٮ۪تھ سوزن صاحب نجفس، صاحب۔ بس، بس، بس۔ بس۔ کیٛاہ بیٚیہِ چھُ وَنُن؟ بیٚیہِ چھا وَنُن؟ ؤنِو بیٚیہِ۔ کیٛاہ کَرو آلو؟ اے مولا، اے صاحبِ گجفہٕ، اے ووٚنمَے حظ زُو، اے لَگہِ حظ بَلایہِ، پانہٕ چھُکھ حظ آرام فرمٲیِتھ گجفَس منٛز۔ اے وٕچھان چھُکھ حظ کَم ظُلُم چھِ یِوان کرنہٕ، وٕچھان چھُکھ حظ أسۍ کِتھ پٲٹھۍ چھِ گیٖر آمٕتۍ کرنہٕ۔ آگہٕ میٛانہِ، أسۍ چھِ حظ ذٲکِر تاجر، قسم حظ یہِ پننِس حسینس، امام حسینس۔ اَسہِ کیٛاہ موٚنگُے یا علی، اَسہِ کیٛاہ موٚنگُے؟ اَسہِ ووٚنُے یُتُے۔ چاندس پٮ۪ٹھ ییٖزِ، قبرِ منٛز ییٖزِ، یِہوٚے تجارت کٔر نا مےٚ ژےٚ سۭتۍ مولا۔ قسم چھی حضرت عباس نٮ۪ن پارٕ وارٕ وَنُن۔ اگر ژٕ مےٚ اَکہِ اَندٕ ترٛاوَکھ، بہٕ گژھَے جنابِ زینبس۔ اگر مےٚ سۄ ترٛٲیی، بہٕ گژھَے جنابِ اُمہِ کلثومس۔ اگر مےٚ سۄ ترٛٲیی، مےٚ چھُ یقیٖن، سۄ ترٛٲیِم نہٕ کینٛہہ، بہٕ کوٚت گژھَے؟ بہٕ گژھَے شام حضرت سکیٖنس۔ ؤلِو دوستو، برابر ؤنِو۔ نتہٕ کوٗشِش ہٮ۪تھ سوزن صاحب۔ مےٚ چھُ یقیٖن حضرت زہرا۔ مگر باغ یُس دِیہِ، أتی ترٛاوٕ أتی۔ نہ بَنہِ گژھِ مگر باغ آسُن۔ بہٕ دَپَس آگہٕ میٛانیو، آگہٕ میٛانہِ سون کر۔ آگہٕ سانہِ سون سبحان اللہ۔ سورُے وَنان زِ بیٚیہِ۔ تُہۍ پرٛٲرِو بس۔ بس، بس، بس۔ مولا، أسۍ چھِ آمٕتۍ گرٛاو کرنہِ۔ أسۍ چھِ گرٛاو کران۔ نتہٕ کوٗشِش ہٮ۪تھ سوزن صاحب۔ مےٚ چھُ بس أتی ترٛاوٕنۍ وۄنۍ۔ اکھ جملہٕ دِیِو مےٚ وَننہٕ۔ بہٕ ترٛاوٕ، بس۔ بہٕ ترٛاوٕ۔ بہٕ ترٛاوٕ أتی وۄنۍ۔ سبحان اللہ، سبحان اللہ۔ جناب زینبس سۭتۍ أسۍ تہِ گرٛاو کروے آگ۔ آگ سۭتۍ سون۔ بلاے لگاو، بلاے لگاو۔ آباد روٗزِو۔ درد پوٚرُن تۄہہِ۔ تیٚلہِ کرو دعا۔ کیٛاہ وَنان صاحبِ کِتاب؟ تُہۍ چھِو حظ حٲضِر؟ حٲضِر چھِو؟ یہِ چھا حضرت حضرت زینب، تُہۍ ترٛٲیِو۔ مےٚ دیٖزیو وَنہٕ، تُہۍ کٔرۍزیو نہٕ کِہیٖنۍ۔ حضرت زینب چھِ عزیٖزو۔ یہِ چھےٚ بِہِتھ۔ یِتھ پٲٹھۍ چھےٚ بِہِتھ کھمبس سٲرٕے۔ تُہۍ پرٛٲرِو بس، یِہوٚے اکھ چھِ اَسہِ سوز جناب امیر امام حسین چھُ قسم۔ بوٗزِو، تُہۍ وٕچھِو، تُہۍ ؤدِوا کِنہٕ کِہیٖنۍ۔ جناب زینب چھِ یِتھ پٲٹھۍ کھٔمٕژ کھمبس سٲرٕے۔ کیٛازِ؟ مرگن طغیان کوٚر۔ مرگن لاچار کوٚر۔ اگر شیٚش تگن سوزُن تہٕ سوٗزِو۔ تانۍ وٕچھ جناب زینبن۔ واہ، واہ، واہ۔ واہ۔ ییٚتہِ چھُوا جوان؟ تُہۍ ؤنِو، ییٚتہِ چھُوا جوان؟ جناب زینب سمیو۔ جناب زینب سپٕز گویا أمِس واوس۔ دوٚپنَس، "اے واوٕ، اے واوٕ، تُہۍ پرٛٲرِو بَلاے لَگَس۔ دوستدارو، اے مےٚ دیٖتو وَننہٕ بہٕ لَگو بَلاے۔" قسم چھُم جناب زینب سُنٛد۔ اگر نہٕ مےٚ جِگرَس چھُ پانہٕ بَلاے لَگو۔ تُہۍ پرٛٲرِو بَلاے لَگو۔ مےٚ دِیِو وَننہٕ، مےٚ دِیِو اَکھ جُملہٕ وَننہٕ۔ قسم چھُم جناب زینب سُنٛد، اگر مےٚ لۄکُٹ لۄکُٹ اَکھ اَکھ بَچہٕ وَتہِ۔ دوٚپنَس، "اے واوٕ، اے واوٕ، اے واوٕ، بوزَکھ نہ مےٚ پَرسہِ ہُنٛد اَکھ کَتھ؟ اے بہٕ چھَس بے کس، اے بہٕ چھَس تنہا، اے بہٕ چھَس مظلوٗمہ، بوزَکھ نہ اَکھ کَتھ؟" بہٕ وَنہٕ نہٕ واوَن کٔر کَتھ، مگر واوَس توٚگ بوزُن۔ دوٚپنَس، "اے واوٕ، اللہ اکبر، ییٚتہِ چھُوا؟ ییٚتہِ چھُوا؟ قرارٕ، قرارٕ؟" دوٚپنَس، "اے واوٕ، کَرَکھ نا جلدی، گژھکھ نا تیز نجف، گژھکھ نا نجف، تَتہِ کیٛاہ کَرَکھ؟ تَتہِ وٕچھناوَکھ نا میون بابہٕ شیرِ خۄدا۔" میٲنِس بابا شیرِ خۄدایَس وَن، دَپُس، ہے تمام لاجے یَتھ موت، ژےٚ ووٚنُے نا خۭمہٕ نارُک کٲنٛسہِ، ژےٚ ووٚنُے نا جناب زینب سٕنٛدِ بے کسی ہُنٛد کٲنٛسہِ۔ یا تُہۍ چھِو امام حسین مےٚ دِیِو وَننہٕ بس۔ اَما ہے بابہٕ، ژےٚ چھی عادت چیٖز پکان، ژٕ چھُکھ تیز پکان۔ اَکھ کٲم اَکھ کٔرۍ زِ۔ قتل گاہ ییٚلہِ واتان، تَتٮ۪تھ پٔکۍ زِ لوٚت لوٚت۔ مسلمانو، ییٚتہِ چھُوا؟ جوانو، ییٚتہِ چھُوا؟ ییٚمِس تَگہِ سُہ کَرِ حق ادٲیی۔ دوٚپُس، ییٚلہِ قتل گاہ واتَکھ، اَتہِ پٔکۍ زِ لوٚت لوٚت۔ پاوَن آسٮ۪س ووٚنمُت کیٛازِ؟ دوٚپنَس، اَتہِ آسہِ علی اصغرٕنۍ قبر۔ دَپَس آگ سانہِ سون تسلی دِمہٕ نا تس جناب۔ جناب ؤنِو، جناب ؤنِو۔ کیٛاہ چھُ امام؟ کۄس جناب زینب؟ یۄس صبح پٮ۪ٹھ پیٚچھنس تام۔ سبحان اللہ۔ مُلہٕ درٛایے، مُلہٕ درٛایے۔ جناب زن کیٛاہ کرٕ؟ سبحان اللہ۔ مےٚ نَے عباس راوِ۔ مےٚ نَے عباس راوِ ہٮ۪م۔ تۄہہِ ؤنِو مےٚ سۭتۍ ووٚن۔ تۄہہِ ؤنِو زوٗن دوٚپ ترٛےٚ چھُ حضرت عباس۔ وقتس خُرمایی۔ کیٛاہ کران جناب زید؟